ژٕ ہیٚکَکھ نہٕ یہِ ترٛیش چٮ۪تھٕے۔ اگر ژٕ یہِ ترٛیش چٮ۪کھ، ژٕ گژھکھ واریاہ بٮ۪مار۔ اَتھ چھُ کیرِس منٛز ہوٗن گوٚمُت، یُس کیرِس منٛز موٗدمُت چھُ، مگر سُہ چھُنہٕ وُنِس تام آمُت کھالنہٕ کینٛہہ، نہ چھُ سُہ کھسنٕے تَمہِ منٛز ہیوٚر۔ وۄنۍ اگر ژٕ یہِ مٔکٕر ترٛیش چٮ۪کھ، ژٕ گژھکھ واریاہ بٮ۪مار، ژےٚ گژھی واریاہ تکلیٖف۔ السلام علیکم دوستو، بہٕ اَکہِ لٹہِ حفیظ اللہ تُہنٛدِس خدمتس منٛز حٲضِر۔ تہٕ آزٕچ یۄس یہِ دٔلیٖل چھِ، یہِ چھِ سٮ۪ٹھاہ پرٛٲنۍ، اکھ دِلچسپ دٔلیٖل اکھ۔ تہٕ یہِ وننہٕ برونٛٹھ برونٛٹھ ونو تۄہہِ بہٕ، یۄس یہِ دٔلیٖل بوے چینل چھُ، کٔرۍزیو سبسکرایب، بیٚیہِ چھُ اتھ بیل آیکن یہِ دبٲیزیو، تاکہِ میٲنۍ یِم تہِ برونٛٹھ کُن ویٖڈیو یِن، تِہنٛز نوٹفکیشن یِیو تۄہہِ گۄڈٕنیتھ۔ یہِ کہاوت چھِ پرٛٲنۍ، سٮ۪ٹھاہ پرٛٲنۍ اکھ دٔلیٖلا اکھ، یتھ منٛز اکھ بُزرگ نفرا، یُس بیڈس پٮ۪ٹھ بٮ۪مارِ سۭتۍ بسترس کُن گوٚمُت لٲرِتھ، ییٚمِس واریاہ ؤری بٮ۪مارِ سۭتۍ ختم گوٚمُت، یِہوٚے بسترس پٮ۪ٹھ بِچور 24 گنٹہٕ شۄنٛگِتھ آسان، تہٕ أمِس سۭتۍ اکھ نۄشہِ ہنا اکھ، ییٚمِس بِچارِ خانٛدار گُزریومُت، تہٕ یِہوٚے کران أمِس بُزرگس، أمِس مسکیٖنس، أمِس لاچارس کران یِہوٚے خدمت۔ تہٕ یتھ منٛز یِم بسان اتھ جھونپڑی، یۄس یہِ پٲر یِہٕنٛز چھِ، اتھ وُتھ وسان۔ ییٚمہِ دۄہ روٗد پٮ۪وان، یِمن پٮ۪وان لرِ سُہ، پتہٕ تھاوان یِم بِچٲرۍ کانٛہہ بانہ وانہ، کانٛہہ بالٹی والٹی تٔتھۍ منٛز، گژھان یہِ روٗد جمع۔ تہٕ اتھ وسان اتھ تالوس یِمن روٗد، تہٕ پٮ۪ٹھٕ یۄس یہِ پٲر یہِ اتھ تٕرٕ پچہِ گٔمژٕ، مطلب کہِ واریاہ سٮ۪ٹھاہ پرٛٲنۍ یہِ پٲر۔ تہٕ اکہِ ساتہٕ سپدِ دٔلیٖلا اکھ، دپان چھُس تۄہہِ، ژٕ وَنتہٕ مےٚ، یِم گامہٕ وٲلۍ چھِنہ کانٛہہ قدم نِوان، یِم محلہٕ چھِنہ کانٛہہ قدم نِوان۔ اگرے اتھ کِہرِس منٛز چھُ ہوٗن گوٚمُت، تہٕ أمِس کیٛازِ چھِنہٕ یِم کھالان؟ ٲخٕر کار اَسہِ چھا یِہوٚے مٔکٕر ترٛیش چیٚنۍ؟ تہٕ کانٛہہ چھُنہٕ اَتہِ ترٛیشٕے کھاران۔ وٕنکٮ۪س اوسُم دوا پھوٚل کھیوٚن، وۄنۍ چھُنہٕ ترٛیشہِ گِلاسٕے۔ تہٕ ڈاکٹر صٲبن ووٚنُم، دوٚپنم، گنٛدٕ ترٛیش چیٚزِ نہٕ کینٛہہ۔ وۄنۍ کھٮ۪مہٕ ہا بہٕ یہِ دوا پھوٚل، وۄنۍ چھُنہٕ ترٛیشہِ گِلاس تہِ کِہیٖنۍ۔ وۄنۍ ہے کَرٕ تہٕ کَرٕ کیٛاہ؟ تہٕ سٮ۪ٹھاہ مویَس گٔیہِ أمِس نوٚش۔ تہٕ ییٚمِس اوس ناو سارٕ۔ سارٕ گٔے سٮ۪ٹھاہ پریشان، یہِ سوٗنٛچِتھ زِ أمِس کَتہِ اَنہٕ بہٕ یہِ ترٛیش۔ تہٕ یُس یہِ نفر چھُ، یُس یہِ بُزرگ چھُ، أمِس چھُ ناو غلام کاک۔ تہٕ وۄنۍ چھُ اَتہِ أکِس أمیٖرَس اَکھ زبردست بَجہِ زٲژِ ہُنٛد اَکھ نفرا اَکھ، ییٚمِس ناو چھُ رحیٖم خان۔ تہٕ یُس یہِ رحیٖم خان چھُ، أمِس چھِ ہَتہٕ بٔدۍ سِپاہ۔ یہِ چھُ زبردست اَکھ بادشاہ اَکھ، یِتھ کٲٹھۍ اَکھ بادشاہ زِندگی گُزاران، تِتھَے کٲٹھۍ چھُ یہِ رحیٖم خان تہِ یِہوٚے زِندگی بسر کران۔ أمِس تہِ چھُ اَتہِ اَکھ کِہُر اَکھ، یَتھ سٮ۪ٹھاہ ترٛیش صاف چھِ، مگر یُس یہِ کِہُر چھُ، یہِ چھُ أمۍ سٕنٛدسٕے زٔمیٖنَس منٛز، تہٕ اَتھ چھِ سِپاہ آسان۔ تہٕ اگرے یِہنٛدِس کِہرِس منٛز یِم لۄکچہِ زٲژ ہٕنٛدۍ کانٛہہ تہِ اَکھ ترٛیشہِ قطرٕ نِن، یِم چٮ۪ن تٔمِس خوٗنہٕ قطرٕ، یِم ترٛاون نہٕ تٔمِس کینٛہہ۔ سُہ چھُنہٕ سوالٕے ووٚتھمُت زِ اَتہِ نی کانٛہہ غریٖب، کانٛہہ لاچار نی اَتہِ ترٛیشہِ گِلاس، سُہ چھُنہٕ سوالٕے ووٚتھمُت۔ یِم سِپاہ دِن نہٕ أمِس ٹوٹل اَتہِ اَمہِ پٮ۪ٹھ کانٛہہ تہِ ترٛیش حٲصِل کرنہٕ، اَمہِ کِہِرِ پٮ۪ٹھ۔ تہٕ یۄس یہِ نۄش سارٕ چھِ، یہِ تہِ چھِ یہِ پریشانٕے، یہِ تہِ چھُ سونٛچان زِ اگرے بہٕ أمِس یہِ گنٛدٕ ترٛیش دِمہٕ، ہو سکتا ہے یہِ ما گژھِ وارَے بٮ۪مار تہٕ یہِ بچہِ نہٕ کینٛہہ، تہٕ چھِ أتھۍ پریشٲنی منٛز۔ تہٕ أمِس ووٚن اَکہِ ساتہٕ أمۍ غلام کاکَن، دوٚپنَس، "ہے، وۄنۍ کر مہربٲنی کٔرِتھ، ژٕ گژھ تَتھ کِہرِس پٮ۪ٹھ، ژٕ اَن تَتہِ اَکھ ترٛیش گِلاس، اَن ژٕ کُنہِ طریٖقہٕ۔" تہٕ یہِ چھَس کران نکار، یہِ چھَس دَپان، "نہ، نہ، نہ، مےٚ چھا پَنُن پان مارناوُن؟ بہٕ کِتھ کٲٹھۍ گژھٕ تَتھ کِہرِس پٮ۪ٹھ؟ تور چھُنہٕ، اگرے تورٕ جانوَر اَژِ، اگرے کانٛہہ وۄپھوُن جانوَر آسہِ، تِم چھِ تٔمِس پَکھٕ ژَٹان۔ تہٕ بہٕ کِتھ کٲٹھۍ ہٮ۪کہٕ تَتھ کِہرِس پٮ۪ٹھ گٔژھِتھ تہٕ تَتہِ ہٮ۪کہٕ بہٕ اَکھ ترٛیشہِ گِلاس چانہِ خٲطرٕ أنِتھ؟" تہٕ یہِ چھِ سٮ۪ٹھاہ زور کران، تہٕ ہُتہِ چھَس ژاس یِوان، تہٕ ہُتہِ چھُ بٮ۪مار واریاہ۔ تہٕ یہِ کھوٚت بِچار وَدنَس۔ یہِ کھیٚیہِ ہا دوا پھوٚل، أمِس چھَنہٕ ترٛیش صاف کِہیٖنۍ تہِ۔ وۄنۍ چھِ یہِ سارٕ، یہِ چھُ سونٛچان، یہِ چھُ دَپان، بہٕ گژھٕ تہٕ گژھٕ کِتھ کٲٹھۍ کِہرِس پٮ۪ٹھ، اَتہِ اَنہٕ بہٕ یہِ ترٛیشہِ گِلاس۔ یہِ چھُ أتھۍ پریشٲنی منٛز۔ یہِ چھِ أتھۍ غمس منٛز، أتھۍ پریشٲنی منٛز زِ اگر بہٕ أمِس یہِ ترٛیش گِلاس دِمہٕ ہا أنِتھ، یہِ چیٚیہِ ہا، کھیٚیہِ ہا یہِ دوا پھوٚل، یہِ چیٚیہِ ہا یہِ ترٛیش گِلاس۔ تہٕ أمۍ سوٗنٛچ اَکہِ ساتہٕ، دوٚپُن، بہٕ کَرٕ وۄنۍ کوٗشِش، بہٕ گژھٕ اوٚتھَن اَتھ کیہرِس پٮ۪ٹھ، اَتہِ اَنہٕ بہٕ یہِ کُنہِ طریٖقہٕ یہِ ترٛیش گِلاس اَکھ أمِس خٲطرٕ۔ أتھۍ سونٛچنَس سونٛچنَس سۭتۍ ؤژھ یہِ تہٕ درٛاے اَتھ رحیٖم خاننِس اَتھ کیہرِس کُن یہِ ترٛیش گِلاس اَننہِ۔ تہٕ أمۍ سوٗنٛچ، دوٚپُن، چھُنا صلاح، بہٕ نِمہٕ بالٹی، کُنہِ طریٖقہٕ اَنہٕ بہٕ ترٛیش بالٹی اَکھ۔ تہٕ توتہِ نیرن أمِس بِچارَس دۄہ زٕ پانٛژھ، أتھۍ منٛز آسہِ اَکھ اَکھ گِلاسا کھالان اَتھ بالٹی منٛز، تہٕ ہُتہِ چھُ ہوٗن گوٚمُت ہۄتھ کیہرِس منٛز، تہِ چھےٚ پَتہ سُہ کَر کھالن۔ تہٕ أمۍ تُج وۄنۍ یہِ خطرٕ کہِ بہٕ گژھٕ اَتھ کیہرِس پٮ۪ٹھ، اَتھ رحیٖم خانِس کیہرِس پٮ۪ٹھ، بہٕ اَنہٕ یہِ ترٛیش بالٹی اَتہِ کُنہِ طریٖقہٕ، تہٕ درٛاے یہِ أتھۍ کیہرِس کُن۔ تہٕ مگر یہِ درٛاے شام وقتن۔ دوٚپُن، اگر بہٕ اَنہِ گَٹہِ گژھٕ، بہٕ یِمہٕ نہٕ کٲنٛسی أتھۍ، کانٛہہ تہِ سِپاہ وٕچھِ نہٕ مےٚ اَتہِ۔ تہٕ یہِ چھُ دوٗری وٕچھان اَتھ کیہرِس کُن، وٲژ اَتھ کیہرِس 10-12 فُٹ دوٗر، تہٕ وٕچھان چھُ اَتھ کیہرِس کُن، بہٕ کِتھ کٲٹھۍ اَنہٕ وۄنۍ یہِ بالٹی بٔرِتھ۔ تہٕ یِم سِپاہ یِم چھِ، یِم چھِ سٮ۪ٹھاہ مصروٗف، یِم چھِ اَسان گِنٛدان پانہٕ ؤنۍ۔ سِپاہ ترٛہمر چھُ اَتھٮ۪ن، أتھۍ نَژان اَتھ علاقَس اورٕ یورٕ۔ تہٕ کیُہُر چھُ أتتھٕے لَرِ، تہٕ یہِ چھُ سٮ۪ٹھاہ ترسان زِ بہٕ اَنہٕ ہا یہِ ترٛیشہِ بالٹی کُنہِ طریٖقہٕ۔ تہٕ مگر موقعہٕ چھُس نہٕ یِوان کینٛہہ، تہٕ سونٛچان چھُ تہٕ وٕچھان چھُ أتھۍ کیہرِس کُن، کُنہِ طریٖقہٕ اَنہٕ ہا بہٕ یہِ بالٹی بٔرِتھ۔ تہٕ ہُم سِپاہ چھِ ڈنٛڈٕ ہے ہے، یِم چھِ نَژان اورٕ یورٕ۔ تہٕ اَتہِ باسیوس خطرَے تہٕ ؤژھ، درٛاے یہِ واپَس۔ وَتہِ وَتہِ چھُ سونٛچان زِ کاش بہٕ یہِ آبہٕ بالٹی، یہِ ترٛیشہِ بالٹی اَنہٕ ہا بہٕ اَمہِ کیہرِ پٮ۪ٹھ، واریاہ سٮ۪ٹھاہ سہوٗلیت گژھِ ہا۔ یہِ بٮ۪مار تہِ چیٚیہِ ہا ترٛیش دام، یہِ کھیٚیہِ ہا دوا پھوٚل، تہٕ اَتھ نیرِ ہا اَتھ ترٛیشہِ بالٹی سٮ۪ٹھاہ ٹایم۔ تہٕ ییٚلہِ اِنسان پھٕٹِتھ چھُ کُنہِ چیٖزَس نِش نیران، کُنہِ اُمید نِش نا اُمید گژھان، تٔمِس چھُ سٮ۪ٹھاہ محسوٗس گژھان تہٕ سٮ۪ٹھاہ اِنتظار کٔرِتھ ییٚلہِ گَرٕ کُن چھُ یِوان، أمِس چھِنہٕ کوٚٹھۍ آسان پَکان کِہیٖنۍ تہِ۔ تِتھَے کٲٹھۍ چھِ یہِ سارٕ تہِ، أمِس چھِ کوٚٹھی پھٕٹمٕتۍ تہٕ پَکان چھِ یہِ پنٛنہِ اَتھ وارِ کُن۔ وۄنۍ یُتھُے ژاے تہٕ بیٖٹھ پَتھر۔ ہُمِس ٲس سۄ اُمید اَکھ زِ شاید آز اَنہِ مےٚ یہِ نوٚش غلام محمد، یُس بٮ۪مار شخص اوس، یُس بُزرگ اوس، تٔمِس ٲس یہِ اُمید زِ شاید اَنہِ مےٚ یہِ آز کُنہِ نَتہٕ کُنہِ صاف شفاف ترٛیشہِ گِلاسا تہٕ بہٕ چَمہٕ ہا۔ تہٕ مگر تٔمۍ تہِ ییٚلہِ یہِ وٕچھ مایوٗسٕے، أمِس وٕچھِن یہِ ژھٔڑٕے بالٹی اَتھَس کٮ۪تھ، تہٕ أمِس تہِ گٔے ژھۄپہٕ۔ تہٕ گژھان چھُ یِتھَے کٲٹھۍ، نیران چھُ، وقت پَنُن چھُ پَکان، یہِ چھُ ٹایم چھُ نیران۔ تہٕ وۄنۍ چھِ یہِ کٲم کَران، یہِ چھِ بیٚیہِ سونٛچان، دَپان چھِ، بہٕ گژھٕ اَتھ کِہرِس پٮ۪ٹھ، بہٕ اَنہٕ اَتہِ بالٹی، ترٛیشہِ بالٹی کُنہِ طریٖقہٕ۔ ہُتہِ چھِ ترٛاوان ہُمِس کُن تہِ نظر۔ أتھی چھِ سونٛچان، اگرے یہِ ترٛیشہِ گِلاس چیٚیہِ ہا، یہِ تہِ بچہِ ہا، أمِس تہِ گژھِ ہا نہٕ کٕہٕنۍ تہِ اثر، تہٕ یہِ تہِ چیٚیہِ ہا نہٕ یہِ گنٛدٕ ترٛیش کِہیٖنۍ تہِ۔ ہُتہِ چھُ ہُکُن تہِ سونٛچان، دَپان چھُ، اگرے بہٕ پھَسیس تَتہِ، اگرے بہٕ رٔٹہَس، خبر کیٛاہ وجاب سزا دِنم۔ تہٕ گٔے یہِ ٲخٕر کار بیٚیہِ مجبوٗر أتھۍ رحیٖم خاننِس اَتھ کِہرِس کُن گژھنَس۔ تہٕ وٕنۍ کیٛاہ چھُ اِرادٕ کٔرِتھ زِ یا تہِ اَنہٕ بہٕ ترٛیش تہٕ یا تہِ دِمہٕ بہٕ تَتہِ پَنُن زُو۔ کانٛہہ نَتہٕ کانٛہہ کٲم چھِ وٕنکٮ۪س کَرٕنۍ۔ أمِس چھُ اکھ حوصلہٕ اکھ، اکھ اِرادٕ چھُ أمِس یہِ زِ بہٕ اَنہٕ اَتہِ یہِ ترٛیشہِ بالٹی، تہٕ نَتہٕ اگر مےٚ رَٹن، بہتر چھُ کینٛہہ نَتہٕ کینٛہہ کَرُن، یا تھاوَن مےٚ بنٛدٕے آز، تہٕ یا اَنہٕ بہٕ اَتہِ یہِ ترٛیشہِ بالٹی۔ وٲژ سٮ۪ٹھاہ نزدیٖک اَتھ کیٖرِس کُن تہٕ صِفا چھِ دوٗرٕے پَہَم تہٕ أمۍ گٔنٛڈ اَتھ بالٹی رَز۔ تہٕ یُتھُے یہِ ترٛٲوٕن یہِ اَتھ منٛز تہٕ کھاڑیوُن یہِ ترٛیشہِ بالٹی ہیوٚر ہیوٚر۔ یہِ چھِ کھالان یہِ ترٛیشہِ بالٹی ہیوٚر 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 ہیوٚر، یہِ چھِ لَمان اَتھ۔ اَتھ بالٹی گٔے اچانکَن رَز یَلہٕ۔ یہِ گٔے بالٹی یوٗرۍ تہٕ اَتھ ووٚتھ شور۔ سِپاہ لارے۔ أمۍ ژھٕنۍ رَز یَلہٕ، أمۍ سارَن تہٕ ییٚمۍ دَبٲو۔ تہٕ اَتہِ ییٚلہِ اورٕ یورٕ وٕچھُکھ تہٕ اَتہِ وٕچھُکھ نہٕ کٕہٕنۍ تہِ۔ تہٕ دِژٕکھ اورٕ یورٕ نظرا یِمو سِپاہو اورٕ یورٕ۔ اَتہِ ییٚلہِ نہٕ نظرِ آوُکھ نہٕ کانٛہہ، دوٚپُکھ، "ژےٚ چھا پَتہ یَتھ کیٖرِس منٛز کیٛاہ سیٚدیو؟" اَتھ ترٛٲوٕکھ لایِٹ، اَتہِ وٕچھُکھ بالٹی بَران۔ اَتہِ ووٚتھ شور۔ زبردست شور ووٚتھ اَتہِ۔ یُس یہِ رحیٖم خان اوس، دوٚپنَکھ، "ہے، کُس تام چھُ ترٛیش یَژھان ژوٗرِ نِنۍ۔ یۄس یہِ بالٹی چھِ، یہِ کھٲلِو سا۔" کھٲلٕکھ یہِ بالٹی۔ تہٕ پیوٚو اَتھ پنچاتَس پٮ۪ٹھ وۄنۍ مسلہٕ۔ تہٕ اوٚنُکھ مقدم اَمہِ غریٖب زٲژِ ہُنٛد بُلٲوِتھ۔ دوٚپُس، "وَن سا ژٕ، یہِ بالٹی کٔمۍ سٕنٛز چھِ؟" تہٕ أمۍ مقدمَن بُلٲے یِم سٲری گامہٕ وٲلۍ۔ دوٚپنَکھ، "ہے، یِتھ کٲٹھۍ ہسا چھُ کُس تام گوٚمُت ترٛیشہِ ژوٗرِ۔ تُہۍ ؤنِو سا مےٚ، یہِ کُس چھُ گوٚمُت رحیٖم خانِس کِہرِس پٮ۪ٹھ یہِ ترٛیش ژوٗرِ اَننہِ؟ یہِ دِیِن مےٚ فٹافٹ یہِ نفر رٔٹِتھ زِ یہِ کُس گوٚو، یہِ کٔمۍ کوٚر جُرت اَتھ کِہرِس تَل گژھنَس؟" تہٕ أمِس چھِ بالٹی تہِ گٔمٕژ اَتہِ مٔشِتھ۔ تہٕ ہُتہِ چھِ سارٕ، تٔمِس تہِ وٲژ یہِ خبر، تٔمِس وٲژ سٮ۪ٹھاہ پریشٲنی۔ سۄ چھَنہٕ نٮ۪بر وٮ۪بر نیران کینٛہہ۔ دوٚپُن، "مےٚ مارِ، بہٕ گٔیَس ترٛیش اَننہِ، أمِس چھِ پانَس یوت پَتہ، تہٕ یہِ چھِ اَتھٕ مَران پانسٕے سۭتۍ۔" تہٕ بالٹی چھَس پَیی، سۄ رٔٹٕکھ۔ تہٕ وۄنۍ چھُ اورٕ یورٕ، اورٕ یورٕ سٮ۪ٹھاہ شور۔ تہٕ یِمو، یُس یہِ مقدم اوس، تہٕ أمۍ تہِ بُلٲے یِم گامہٕ وٲلۍ اورٕ یورٕ وغیرہ شغیرہ، کٔرٕکھ سٮ۪ٹھاہ پُرسِش اَتھ، اَتہِ درٛاو نہٕ نوٚن کٕہٕنۍ۔ یۄس ہُتہِ چھِ سارٕ، دوٚپُن، "پاک پروردگارَن بچٲیَس، یہِ لٔج نہٕ کٲنٛسہِ پَتہٕ، اگر مےٚ رَٹہِ ہَن، مےٚ ترٛایہِ ہَن نہٕ کینٛہہ۔" تہٕ یُس یہِ وۄنۍ یہِ نفر چھُ، أنٛدرٕ کَنۍ بٮ۪مار چھُ، یہِ چھُ یِہوٚے گنٛدٕ ترٛیش چٮ۪وان تہٕ أتھۍ سۭتۍ کھٮ۪وان یہِ دوا پھوٚل۔ یہِ کیٛاہ مانہِ؟ أمِس ییٚلہِ نہٕ ترٛیشٕے دِژٕکھ، تہٕ یہِ چھُ کھٮ۪وان أتھۍ سۭتۍ وۄنۍ دوا۔ تہٕ أمۍ سُنٛد صحت چھُ دۄہ کھۄتہٕ دۄہ وۄنۍ بِگڑان۔ کُجو اوس یہِ کَتھ تہِ کَران، وۄنۍ چھُنہٕ یہِ کَتھ تہِ ہٮ۪کان تیٖژاہ کٔرِتھ کینٛہہ۔ یہِ چھُ یِہوٚے گنٛدٕ ترٛیش چٮ۪وان، یہِ چھُ گژھان پَتھٕے پَتھ۔ تہٕ یۄس یہِ سارٕ، یہِ کَرِ تہٕ کَرِ کیٛاہ وۄنۍ؟ تہٕ دۄہ دۄہ چھُ گژھان تہٕ یہِ غلام محمد چھُ کمزور، کمزور گژھان۔ یِہوٚے گنٛدٕ ترٛیش چھِ یہِ چٮ۪وان۔ تہٕ نہ چھُ اَتھ کِہرِس منٛز کانٛہہ أمِس ہوٗنِس ہیوٚر کھالنٕے۔ تہٕ یہِ غریٖب طبقہٕ چھُ یِہوٚے گنٛدٕ ترٛیش چٮ۪وان۔ تہٕ ہُہ غلام محمد تہِ چھُ وۄنۍ أتھۍ سۭتۍ دوا پھوٚل کھٮ۪وان، اَتھ گنٛدٕ ترٛیشہِ سۭتۍ۔ تہٕ وقت ووت، یہِ غلام محمد گُزریو۔ تہٕ نتیٖجہٕ درٛاو تَمیُک یِہوٚے زِ أمۍ چیٚیہِ گنٛدٕ ترٛیش، یہِ گُزریو اَمی سۭتۍ۔ تہٕ ییٚمہِ دٔلیٖل تَل کیٛاہ چھُ اَسہِ تَران سمجھ؟ ییٚمہِ دٔلیٖل تَل چھُ اَسہِ یہِ تَران سمجھ کہِ کانٛہہ تہِ چیٖز ٲسۍتَن، تَتھ چھُ پَنُن قۭمَتھ تَمہِ ساتہٕ تَران اِنسانَس سمجھ، ییٚمہِ ساتہٕ نہٕ سُہ اِنسانَس نِش آسہِ، یَتھ اِنسان حٲصِل کَرنہٕ خٲطرٕ تَرسہِ۔ کانٛہہ تہِ سَستہٕ چیٖز آسہِ، پَتہٕ اِنسانَس نہٕ سُہ بَنہِ کینٛہہ، تَمیُک قۭمَتھ چھُ ہمیشہِ ہُران۔ تہٕ ییٚمِس اِنسانَس نِش سُہ آسہِ، تَمیُک قۭمَتھ چھُ ہمیشہِ گَٹان۔ تٔمِس چھُ باسان، یہِ چھُ سَستہٕ چیٖز۔ تہٕ یِتھَے کٲٹھۍ اَتھ غریٖب طبقَس نِش اوس اَتھ آبَس سۄنہٕ سُنٛد قۭمَتھ، تہٕ یُس ہُہ أمیٖر طبقہٕ اوس، اَتھ اوس سَستہٕ قۭمَتھ، یہِ اوس یِمَن باسان آب، مگر ہُمَن اوس باسان غریٖب طبقہٕ کٮ۪ن سۄن۔ تہٕ مِلو برونٛٹھ کُن بیٚیہِ کُنہِ دٔلیٖلہِ منٛز۔ توٚتام السلام علیکم۔